ییٚلہِ ییٖژاہ خصوٗصیت، تیٚلہِ پزِ جمعہ ترٛاوُن، تیٚلہِ پزِ جمعہ سُستی کرٕنۍ، تیٚلہِ پزِ یہِ وقت ضایع کرُن۔ توے فرموو قرآن مجیدن، یا ایھا الذین آمنوا، اے تِمو لوٗکو یِمو کیٛاہ چھُ اوٚنمُت ایمان، اذا نودی للصلاة من یوم الجمعہ، ییٚلہِ بانگ یی پرنہٕ جمعہ دۄہ، ییٚلہِ ناد یی دِنہٕ جمعہ دۄہ، تُہۍ کیٛاہ سا کٔرِو؟ دُکانس پٮ۪ٹھٕے بِہِو، تی حظ؟ دٔپِو، وۄنۍ گژھٕ بہٕ 1 بجہِ نٮ۪مازِ، تی کٔرِوا؟ وۄنۍ گژھٕ بہٕ 12:45 نٮ۪مازِ۔ وَلہٕ سا ماہِ رمضانس منٛزے پٔرِم ژور جمعہ۔ وۄنۍ کتہِ چھِ مےٚ باقٕے ؤریس اندر، باقٕے رٮ۪تن اندر جمعہُک کرُن اہتمام؟ مگر رۄب فرمان، ہیو خوش قسمت، ہیو با ایمانو، اذا نودی للصلاة من یوم الجمعہ، ییٚلہِ آلو یی کرنہٕ، ییٚلہِ بانگ یی پرنہٕ جمعہ دۄہ، فاسعوا الی ذکر اللہ۔ ترجمہٕ کیٛاہ چھِو تُہۍ بوزان؟ پس دوٗرِو تُہۍ اللہ تعالیٰ سٕنٛزِ ذِکرِ کُن۔ مگر مفسریٖنو لیوٚکھ، پس کٔرِو اہتمام، سرٛان تہِ گژھِوٕ آسُن کوٚرمُت، پلو تہِ آسنو بدلٲمٕتۍ، مُشُک تہِ آسِوٕ موٚلمُت۔ یُتھُے بانگ گژھِ، امہِ پتہٕ چھُنہٕ تُہنٛدِ خٲطرٕ زیبا تہٕ شایا۔ تُہۍ بِہِو دُکانس پٮ۪ٹھ، تُہۍ بِہِو مکانس اندر، تُہۍ بِہِو زٔمیٖنس اندر، تُہۍ ٲسۍزیو جمعہُک کران اہتمام۔ وذروا البیع، خار ہیٚنۍ تہٕ خار کٕنٕنۍ، خرید فروخت ٲسۍزیو امہِ ساتہٕ کران ترک۔ اگر نہٕ ترک کوٚروٕ، گاٹُک چھُو سودا، نۄقصانُک چھُو سودا۔ گاٹُک تہٕ نۄقصانُک چھُو سودا۔ 1000 کمایکھ، دۄن کُلٮ۪ن کرٮکھ کٹٲے، أکِس ڈوٗرِس لونٮکھ گاسہٕ، 10 کسٹمر یِن، 15 کسٹمر یِن، أکِس أکِس زینٮکھ 200، 3000 رۄپیہِ زینٮکھ۔ مگر رۄب چھُے فرماوان، امہِ ساتہٕ سودا کرُن چھُے نہٕ بہتر۔ وذروا البیع ذلکم خیر لکم ان کنتم تعلمون۔ امہِ ساتہٕ دُکان بنٛد کرُن، امہِ ساتہٕ کارٕبار بنٛد کرُن، امہِ ساتہٕ زٔمیٖندٲری بنٛد کرٕنۍ، امہِ ساتہٕ ہیوٚن تہٕ کٕنُن بنٛد کرُن، یی چھُ بہتر کران بیان ذاتِ ذوالجلال حضرت اللہ۔ بہتر چھُ امہِ ساتہٕ دُکان بنٛد کرُن، کارٕبار بنٛد کرُن، ہیوٚن کٕنُن بنٛد کرُن، تجارت بنٛد کرُن، زٔمیٖندٲری بنٛد کرٕنۍ، امہِ ساتہٕ سڑکن نژُن بنٛد کرُن۔ وۄنۍ زن کرکھ نا، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، ابو داؤد، کتاب الصلاۃ۔ چھُ یِہوٚے یوت دیٖندار، زن چھُ أمۍ سٕے یوت عبادت، زن چھُ أمۍ سٕے یوت ذِکر، زن چھُ أمۍ سٕے یوت شبِ بیداری، زن چھُ أمۍ سٕے یوت قیام کرُن، زن چھُ أمۍ سٕے یوت جنت زینُن۔ مستوراتن گٔے گنڈٕ ژیوٚٹا، مُجہِ ژیوٚٹا، تی یِمن چھُنہ جنت زینُن کینٛہہ، یِمن چھُنہ دیٖن ہیٚچھُن کینٛہہ۔ اوے آو نہٕ سانٮ۪ن گرن سُدھار۔ میٲنۍ موج روٗز بے خبر، میٲنۍ بیٚنہِ روٗز بے خبر، میٲنۍ کوٗر روٗز بے خبر۔ نتیجہ درٛاو، مردٕ سٕنٛز دیٖندٲری چھُنہٕ کٕہٕنۍ ہژر۔ أمِس چھِ کوٗر بٲگی، أمِس چھُ نیٚچوٗ بٲگی، کیازِ أمۍ تھوٚو صرف پننِسٕے یوت پانس تامتھ دیٖندٲری، اہل حدیثیت، منہج سلف۔ نتیجہ چھُ نیران، یہِ چھُ گُزران تہٕ اہل حدیثن چھنہٕ پتہٕ گرس منٛز جایی۔ دپان چھِس، یِم کم گٔے؟ یہِ ہسا چھُ زیُٹھ از۔ اچھا، اچھا، ژےٚ چھُے میٲنِس مٲلِس سۭتۍ اوسمُت دوستان، مگر سُہ حظ اوس میون مول، بہٕ حظ گوس بدل۔ بہٕ حظ گوس۔ کھٔمٕتۍ چھی ہو اولاد باقیو، پتہٕے چھو نہٕ تِم کوٚت چھِو گٔمٕتۍ۔ اہل حدیثو، اولاد چھی ہو کھٔمٕتۍ، تِم چھِو کرسچن بنان، تِم چھِو اللہ بچٲیِن صوٗفۍ بنان، تِم چھِو پارسی بنان۔ حنفی بایو، اولاد کھیٚیہِ ہیو، تِمن چھِو کٔڑۍ لٲگِتھ، تِمن چھِو دوٗر لٲگِتھ، تِم بنیوٕ غٲرن پتہٕ پتہٕ پکن وٲلۍ۔ کیازِ تُہۍ آیوٕ پانے یوت شبس، عیالُک تھووٕ نہٕ خیالا؟ پانے آیوٕ جمعہس، عیالُک تھووٕ نہٕ خیالا؟ نیٚچوِس آس تھپھ کران، خاندارنہِ آس تھپھ کران، پانس سۭتۍ آسُن انان۔ معاذ ابن جبل، سٲری پٔرِو رضی اللہ تعالیٰ عنہ، تٔمۍ سُنٛد طریٖقہٕ اپناو ؤریس کھنڈس۔ مسجد منٛز پَر پانہٕ باجماعت۔ پتہٕ پرناوُن پنُن عیال تہِ گرِ باجماعت نماز۔ گۄڈنیُک یی فرض مُجرا، دوٚیِم یی نفل مُجرا۔ معاذ ابن جبل اوس پران پتہٕ کنۍ نماز محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ پتہٕ اوس پننِس عیالس رٹان پٔتۍ کِنۍ، دپان اوسُکھ، "وَلہٕ بہٕ پرناوہو جماعت نماز، یوٚتام تِمن حال چھِ۔" اسہِ تہِ آیا وننہٕ، "من صلى صلاة 40 يوما يدركه التكبيرة الأولى"۔ سنن ترمذی، ابواب الصلاة۔ ییٚمۍ تۄہہِ منٛز، مسلمانو منٛز 40 دۄہن پٔر نماز تکبیر تحریمہ ہٮ۪تھ، تکبیر تحریمہ، کتبت له براءتان، دۄیو چیٖزو نِش دِیَس نجات پروردگار۔ دِتاز یتھ جماعتس تہِ نجات، سانٮ۪ن والدینن تہِ نجات، سانٮ۪ن اولادن تہِ نجات۔ کر تہٕ از یہِ خوشخبری تہٕ بشارت یتھ سٲرسٕے جماعتس عطا۔ 40 دۄہن پرُن نماز، مگر تکبیر تحریمہ گوٚژھ نہٕ فوت یِن نہٕ۔ ماہ رمضان مۄکلیو، شوالُک ژٔنٛدٕر مۄکلیو۔ از اوسُس بہٕ فجرس دِوان نظر، یہِ ہفتہٕ گوٚو مےٚ نٮ۪برٕے۔ از گوس بہٕ پننہِ مسجدِ منٛز فجر پرنہِ صُبحن۔ نظر دِژ مےٚ، اما ترٛےٚ صفے ٲسۍ أسۍ تہِ آسان۔ اہل حدیث چھِ کمٕے پہم آسان گامن منٛز، چھِنہٕ؟ أسۍ تہِ چھِ کمٕے۔ بہٕ چھُس نہٕ ونان أسۍ چھِ زیادٕ، مگر ییٖتیٛاہ چھِ، اگر تِتی زِ آسہِ ہن لگہٕ ہار مےٚ ہٮ۪تھ، تیٚلہِ ٲس نہٕ مزید ضروٗرت۔ مگر یِم زٕ چھِ، تِم زٕ چھِ تِم تِتھۍ کینٛہہ، یِتھۍ آسٕنۍ گٔژھۍ۔ تِمو دۄیو تہِ کوٚر تی، یہِ نہٕ کرُن اوس کینٛہہ۔ اگر تِتھۍ آسہِ ہن، یُتھ آسنُک اَسہِ حُکُم کریو رۄبن، یُتھ آسنُک حُکُم کریو محمد رسول اللہ، تیٚلہِ ٲسۍ أسۍ واریاہ آز۔ حمد و ثنا، تعریف و تحمید، شکر و سپاس اللہ سبحانہ و تعالیٰ سٕنٛدِس ذاتِ اقدسس تہٕ وحدتس حق۔ درود و سلام، درود و رحمت بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سُنٛدُے فضل، احسان، کرم، منت شامل حال ٲسِتھ بیٚیہِ اکہِ پھِرِ أسۍ جمعہ کِس عظیٖم موقعس پٮ۪ٹھ اللہ تعالیٰ سٕنٛدِس دربارس اندر حاضر۔ اللہ تعالیٰ کٔرِنۍ یہِ سون سمُن پننہِ دربار قبوٗل۔ ییٚمیُک خیر، ییٚمِچ برکت، ییٚمیُک اجر کٔرِنۍ یتھ سٲرسٕے جماعتس عطا۔ آمین۔ جمعہ چھُ باقٕے ایامو مقابل واریاہو خصوٗصیاتو سۭتۍ مشرف تہٕ منور۔ جمعہس چھِ باقٕے ایامن مقابل سٮ۪ٹھاہ زیادٕ خصوٗصیات، یِمن اندر مےٚ پٔتمِس جمعہس اندر ژور خصوٗصیات کَرِ تۄہہِ برٛونٛہہ کنہِ بیان۔ پٲنٛژِم خصوٗصیت چھِ جمعہس، فیہ ساعة لا یوافقها عبد مسلم۔ جمعہ دۄہ چھِ اکھ گھڑی اکھ، اکھ وق اکھ، اکھ ساعت اکھ، ییٚمِس تہِ بندے مسلمس موافقت سپدِ، ییٚمِس تہِ بندے مسلمس سُہ موقعہٕ حٲصِل سپدِ، وهو قائم يصلي، سُہ آسہِ اللہ تعالیٰ سٕنٛدِس دربارس اندر نمازِ منٛز۔ گوٚبرۍ تہٕ عزیٖز بزرگ، ماجہِ تہٕ کورِ تھاوَن یاد، نمازِ منٛز چھِ أسۍ دٲخل گژھان، ییٚلہِ امام چھُ کران تکبیر تحریمہ۔ نمازِ منٛز چھِ أسۍ نیران، ییٚلہِ امام چھُ کران السلام علیکم ورحمۃ اللہ۔ مگر ییٚتھس چھُ مراد نمازِ ہٕنٛدسٕے حالتس اندر تہٕ اجر و ثوابس اندر تہٕ مقام و وقارس اندر چھُ آسان بندٕ۔ ییٚتہِ پٮ۪ٹھ سُہ مسجد منٛز چھُ قدم ٹھہراوان، مسجد منٛز نٮ۪بر نیرنس تام، أمِس چھُ برابر یِوان نمازِ ہُنٛد اجر و ثواب لیکھنہٕ۔ اوے چھُ وننہٕ یِوان، یُس تہِ بندے مسلم جمعہ دۄہ آسہِ نمازِ منٛز حٲضِر، سُہ کیٛاہ گوٚو؟ ییٚلہِ سُہ مسجد شریفس اندر آسہِ، ذکر و اذکار کران، تلاوت کران، نوافل پران، فرائض پران، سنن پران، یتھ حالتس اندر آسہِ تہٕ تتھ حالتس اندر۔ یہِ چھُ نمازِ ہٕنٛدسٕے حالتس اندر۔ يسأل الله تعالى شيئا، امہِ پتہٕ چھُ اللہ تعالیٰ ہس سوال کران کُنہِ چیٖزُک، یُس تہِ جٲیز آسہِ، ناجٲیز نہٕ کینٛہہ۔ دعا منٛگو، پروردگارا، میٲنِس ہمسایس کر یہِ، نعوذ باللہ، میٲنِس ہمسایس کر یہِ، نعوذ باللہ، میٲنِس فلٲنِس، ییٚمِس سۭتۍ مےٚ رائیولٹی چھِ، دُشمنی چھِ، تٔمِس کر یہِ، تٔمِس کر یہِ۔ ظُلمُک دعا کرو، قہرُک دعا کرو، عذابُک دعا کرو، زیادتی ہُنٛد دعا کرو، یہِ چھُنہٕ مُسلمانس زیبا تہٕ شایع، نہ کرٮ۪س یہِ قبوٗل ذاتِ ذوالجلال حضرت اللہ۔ یُس تہِ رُت چیٖز منٛگہِ پننہِ خٲطرٕ، عیال خٲطرٕ، پننٮ۪ن یارن دوستن ہٕنٛدِ خٲطرٕ، احباب و اقاربن ہٕنٛدِ خٲطرٕ، إلا أعطاه إياه، یہِ رُت منٛگہِ، اگر یہِ گٔڑی گٔیَس حٲصِل، اللہ تعالیٰ کرِ سُہ دعا قبوٗل۔ کٔرِن آز سٲنۍ خٲرٕکۍ دعا قبوٗل۔ یِم تہِ حاجات ہٮ۪تھ آمٕتۍ مرد و زن، لۄکٕٹۍ تہٕ بٔڑۍ، تِمن سارنٕے حاجاتن کٔرِن روٲیی۔ یِم بے اولاد آمٕتۍ کٔرنکھ اولادِ صالح عطا۔ یِم میٲنۍ پٲٹھۍ قرض دار آمٕتۍ کٔرنکھ قرضس نکھوت۔ یِم عیال بار آمٕتۍ کٔرنکھ پننہِ ڈیرٕ سیر۔ تجارن کٔرِن برکت، زمیٖندارن کٔرِن برکت، عیال بارن کٔرِن برکت، نانگارن کٔرِن برکت، مُلٲزِم پیشن کٔرِن برکت، ونن والٮ۪ن تہٕ بوزن والٮ۪ن کٔرِن حاجاتن روٲیی۔ آمین یا رب العالمین۔ وأشار بيده يقللها۔ فرماوان، اشارٕ کوٚر پننہِ دستہِ مبارکہٕ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ تھوڑا، منٛزٕ چھِ اشارٕ أسۍ کران یِتُے ہن۔ اشارٕ کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، وأشار بيده يقللها۔ یۄس یہِ گٔڑی چھو، یہِ چھو نہٕ زیٖٹھ کینٛہہ، یہِ چھو ژھوٚٹ۔ یہِ چھو؟ اڑیو لیوٚکھ، ییٚلہِ امام صٲب چھُ کھسان خطبہٕ ہیٚرِ، ییٚلہِ سُہ بۄنہٕ وسہِ اوٚتتھ تام، ٲسِن اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ آز یہِ گٔڑی وٕنکیٚسٕے۔ کٔرنیو تُہنٛدٮ۪ن تہٕ میانٮ۪ن حاجاتن روٲیی، کٔرِن تُہنٛدٮ۪ن تہٕ میانٮ۪ن ہمن تہٕ غمن رسیٖد۔ آمین یا رب العالمین۔ کینٛژو لیوٚکھ، یہِ چھُ گژھان نمازِ عصر پٮ۪ٹھ شروٗع، غروبِ آفتابس تام۔ کمہِ ساتہٕ آسہِ رۄب زانان بہتر۔ وأشار بيده يقللها۔ یہِ تھٲیزیو تُہۍ یاد۔ وأشار بيده يقللها۔ اشارٕ کوٚرُکھ دستِ مبارکہٕ سۭتۍ۔ یہِ چھُو نہٕ زیادٕ وق، یہِ چھُو تھوڑا۔ مگر کۭتیاہ چالاک ٲسۍ، کۭتیاہ حریٖص ٲسۍ، کۭتیاہ شوق ذوق تھاون وٲلۍ ٲسۍ اسلاف۔ اسلاف ٲسۍ عصر نمازِ پٮ۪ٹھ مغرب نمازِ تام مسجد منٛزٕے بیٚہوان۔ تِم ٲسۍ نہٕ نٮ۪بر نیران۔ تِم ٲسۍ برابر عصر پٮ۪ٹھ مغرب تام بیٚہوان مسجد منٛزٕے۔ بہٕ کرٕ یہِ گٔڑی حٲصِل، بہٕ کرٕ یہِ ساعت حٲصِل، بہٕ کرٕ یہِ وق حٲصِل۔ منٛزٕ نفل، منٛزٕ سجدٕ، منٛزٕ دعا، منٛزٕ تلاوت، مگر مسجد منٛزٕے ٲسۍ بیٚہوان، تاکہِ مےٚ کرِ یہِ ساعت نصیٖب ذاتِ ذوالجلال حضرت اللہ۔ ییٚلہِ ییٖژاہ خصوٗصیت، تیٚلہِ پزِ جمعہ ترٛاوُن، تیٚلہِ پزِ جمعہ سُستی کرٕنۍ، تیٚلہِ پزِ یہِ وقت ضایع کرُن۔ توے فرموو قرآن مجیدن، یا ایھا الذین آمنوا، اے تِمو لوٗکو یِمو کیٛاہ چھُ اوٚنمُت ایمان، اذا نودی للصلاة من یوم الجمعہ، ییٚلہِ بانگ یی پرنہٕ جمعہ دۄہ، ییٚلہِ ناد یی دِنہٕ جمعہ دۄہ، تُہۍ کیٛاہ سا کٔرِو؟ دُکانس پٮ۪ٹھٕے بِہِو، تی حظ؟ دٔپِو، وۄنۍ گژھٕ بہٕ 1 بجہِ نٮ۪مازِ۔ تی کٔرِوا؟ وۄنۍ گژھٕ بہٕ 12:45 نٮ۪مازِ۔ ولہٕ سا ماہِ رمضانس منٛزے پٔرِم ژور جمعہ۔ وۄنۍ کتھ چھِ مےٚ باقٕے ؤریس اندر، باقٕے رٮ۪تن اندر جمعہُک کرُن اہتمام؟ مگر رۄب فرمان، ہیو خوش قسمت ہو، ہیو با ایمانو، اذا نودی للصلاة من یوم الجمعہ، ییٚلہِ آلو یی کرنہٕ، ییٚلہِ بانگ یی پرنہٕ جمعہ دۄہ، فاسعوا الی ذکر اللہ۔ ترجمہٕ کیٛاہ چھِو تُہۍ بوزان؟ پس دوٗرِو تُہۍ اللہ تعالیٰ سٕنٛزِ ذِکرِ کُن۔ مگر مفسرینو لیوٚکھ، پس کٔرِو اہتمام، سرٛان تہِ گژھِوٕ آسُن کوٚرمُت، پلو تہِ آسنو بدلٲمٕتۍ، مُشُک تہِ آسِوٕ موٚلمُت۔ یُتھُے بانگ گژھِ، امہِ پتہٕ چھُنہٕ تُہنٛدِ خٲطرٕ زیبا تہٕ شایا۔ تُہۍ بِہِو دُکانس پٮ۪ٹھ، تُہۍ بِہِو مکانس اندر، تُہۍ بِہِو زٔمیٖنس اندر، تُہۍ ٲسۍزیو جمعہُک کران اہتمام۔ وذروا البيع، کھار ہیٚنۍ تہٕ کھار کٕنٕنۍ، خرید فروخت ٲسۍزیو امہِ ساتہٕ کران ترک۔ اگر نہٕ ترک کوٚروٕ، گاٹُک چھُو سودا، نۄقصانُک چھُو سودا۔ گاٹُک تہٕ نۄقصانُک چھُو سودا۔ 1000 کمایکھ، دۄن کُلٮ۪ن کرٮکھ کٹٲے، أکِس ڈوٗرِس لونٮکھ گاسہٕ، 10 کسٹمر یِن، 15 کسٹمر یِن، أکِس أکِس زینٮکھ 200، 3000 رۄپیہِ زینٮکھ۔ مگر رۄب چھُے فرماوان، امہِ ساتہٕ سودا کرُن چھُے نہٕ بہتر۔ وذروا البيع ذلكم خير لكم إن كنتم تعلمون۔ امہِ ساتہٕ دُکان بنٛد کرُن، امہِ ساتہٕ کارٕبار بنٛد کرُن، امہِ ساتہٕ زٔمیٖندٲری بنٛد کرٕنۍ، امہِ ساتہٕ ہیوٚن تہٕ کٕنُن بنٛد کرُن، یی چھُ بہتر کران بیان ذاتِ ذوالجلال حضرت اللہ۔ بہتر چھُ امہِ ساتہٕ دُکان بنٛد کرُن، کارٕبار بنٛد کرُن، ہیوٚن کٕنُن بنٛد کرُن، تجارت بنٛد کرُن، زٔمیٖندٲری بنٛد کرٕنۍ، امہِ ساتہٕ سڑکن نژُن بنٛد کرُن۔ وۄنۍ زن کرکھ نا، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، ابو داؤد، کتاب الصلاۃ، فرمان، من ترك ثلاث جمع، ییٚمۍ ترٛےٚ جمعہ ترٛٲے، کٔژ جمعہ؟ ترٛےٚ۔ تهاونا بها، سستی گٔیَس، کٲہلی آیَس، زامنہِ آیَس، وۄنۍ کُس اَژِ 11 بجہِ؟ وۄنۍ کُس اَژِ 10 بجہِ؟ وۄنۍ کُس اَژِ 12 بجہِ؟ وۄنۍ کُس اَژِ گۄڈَے؟ سستی آیَس۔ نتیجہ درٛاو شیطانن روٚٹ پتھ۔ فرمو گۄڈنِکِس صف ٲسۍزیو حٲصِل کرنٕچ کوٗشِش کران۔ زٕ ژایہِ در وقت محمد رسول اللہ۔ کٔژ نفر ژاے مسجد منٛز؟ زٕ۔ زٕ مسلمان، زٕ صحابی۔ اکھ آو، أمۍ رٔٹ برونٛٹھ کنہِ جاے، بیٛاکھ آو بیوٗٹھ پتہٕ کنہِ۔ فرمووُکھ، یُس برونٛٹھ کنہِ آو، أمۍ لوٚب خٲر، أمۍ کوٚر واریاہ خیرِ کثیر حٲصِل۔ یُس پتھ کنہِ برونٛٹھ، أمِس رٹہِ پتھٕے پروردگار۔ کتھ چھا فکرِ تران؟ برونٛٹھ کنہِ آو، أمۍ زیوٗن خٲر، أمۍ زیوٗن سٮ۪ٹھاہ اجر و ثواب اللہ بزرگ و برتر سٕنٛدِ دربار۔ فرمووُکھ، ییٚمۍ ترٛےٚ کٔرۍ ترک، ترٛےٚ، سستی گٔیَس، کٲہلی گٔیَس۔ دوستا پیوس، دوٚپنس، "ول تامتھ گژھو پارکہِ منٛز، وزیر باغس منٛز گژھو، شیر باغس منٛز چھِ ناگ، ول تامتھ وٕچھو گاڈن تماشہٕ۔ پتہٕ ییٚلہِ نماز واتہِ نزدیٖک تہٕ یِمو۔" جمعہ گوس نہٕ حٲصِل، سستی گٔیَس۔ طبع اللہ علی قلبہ، مۄہر چھُس لگاوان دِلس پروردگار۔ گوٚبرو، یاد ہسا تھٲیزیو، بزرگو، یاد ہسا تھٲیزیو، طبع اللہ علی قلبہ، مۄہر چھُس دباوان، سیل چھُس کران۔ یہِ ترِ فکرِ پٔرمٕتٮ۪ن لیکھمٕتٮ۪ن، سیل یِوان کرنہٕ اتھارٹی ہٕنٛدِ طرفہٕ۔ یہِ دُکان چھُنہٕ کھولُن وۄنۍ پرمِٹِڈ۔ یُس کھولہِ، سُہ ہسا یِیہِ مُجرم مُجرا۔ أمِس چھِ سیل کران اللہ تعالیٰ دِلس۔ پتہٕ لیوٚکھ شارحینِ حدیثو، ٲسۍتن أمِس ناو مشتاق احمد، فاروق احمد، کلثوم، فاطمہ، ٲسۍتن یہِ مسلمان گرُک لڑکہٕ تہٕ لڑکی، اللہ تعالیٰ ہن کٔر سیل دِلس، نہ کرٮ۪س دِلس منٛز ہدایت دٲخل پروردگار، نہ کرٮ۪س خٲر دٲخل پروردگار۔ ہمیشہ روزِ خیر نِش محروم، ہدایت نِش محروم۔ ییٚمۍ ترٛےٚ کٔرۍ زٲنِتھ مٲنِتھ سُستی کِنۍ، کٲہلی کِنۍ، کمزوری کِنۍ ترک۔ مگر یُس آو، اہتمام کوٚرُن، تٔمِس کیٛاہ اجر؟ ؤلِو بوزو۔ از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، ترمذی، ابواب الجمعہ۔ فرمووُکھ، من اغتسل یوم الجمعہ وغسل، وغسل، ییٚمۍ جمعہ دۄہ غسل کوٚر، مگر پتہ وننہٕ، وغسل، بیٚیہِ کوٚرُن غسل۔ شارحینو لیوٚکھ، غسل رأسہ، أمۍ ترٛوو نہٕ صرف جسمسٕے یوت آب، کلہٕ تہِ چھوٚلُن امہِ دۄہ۔ کلہٕ تہِ کوٚرُن صاف، ریش تہِ کوٚرُن صاف، مکمل غسل کوٚرُن۔ وبکر وابتکر ودنا۔ سُلہِ آو۔ شروع پٮ۪ٹھٕے آو۔ پتہٕ نہٕ سُلہِ آو۔ امہِ پتہٕ سُلہِ دٔپِتھ گوٚو، شروع پٮ۪ٹھٕے آو۔ ودنا من الامام۔ پتہٕ بیوٗٹھ امام صٲبس نزدیٖک۔ مبارک چھُ تِمن، یِم ؤری کِس ؤریس چھُ اہتمام کران۔ بظٲہِر آسہِ نہٕ تُہۍ دپان یِمن چھنہٕ کٲمٕے کینٛہہ، مگر سُلہِ آو، کتھ کتھ لٲج نہٕ، شور لوگ نہٕ۔ کتھ تھٲوزیو میٲنۍ یاد۔ یِم میانہِ ہمشیر ماجہِ یِوان سُلہِ، تِمن متعلق چھِ شکایت، تِم چھِ پتہٕ شور لاگان، پانہٕ ؤنۍ کتھ کتھ کران۔ تلاوت کٔرِو، ذکر کٔرِو، درود پٔرِو۔ ژوٗرِم خصوٗصیت کریاے مےٚ پٔتمہِ جمعہ بیان۔ فرمووُکھ، امے دۄہ فیہ نفخہ، امے دۄہ ہسا یی صوٗر پھوٗکنہٕ، امے دۄہ ہسا گژھِ قیامت بپا۔ ییٚلہِ امے دۄہ قیامت یی، امے دۄہ یی اسرافیل سٕنٛدِ ذٔریعہٕ صوٗرس پھۄکھ دِنہٕ، تیٚلہِ کیٛاہ کٔرِو کٲم؟ فاکثروا علی صلاة۔ امہِ دۄہ ٲسۍزیو تیٚلہِ کثرت سان پران درود۔ کٔمِس پٮ۪ٹھ؟ بر ذات مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ کتھِ بجایہِ؟ أکِس اکھ گفتگو کرنہٕ بجایہِ اگر درود پرِ اکہِ لٹہِ، اللہم صل علی محمد، تُہۍ مہٕ پٔرِو، تُہۍ بوٗزِو، اللہم صل علی محمد وعلی آل محمد کما صلیت علی ابراہیم وعلی آل ابراہیم انک حمید مجید۔ اللہم بارک علی محمد وعلی آل محمد کما بارکت علی ابراہیم وعلی آل ابراہیم انک حمید مجید۔ اکہِ لٹہِ پوٚرُن درود تہٕ 10 رحمژٕ کرٮ۪س نٲزِل پروردگارن۔ 10 گۄناہ کٔرِس معاف پروردگارن، 10 درجات کٔرِس بلند ذات ذوالجلال حضرت اللہ۔ اگر صرف درودٕے یوت پوٚرُن، 10 بجہِ آو، 11 بجہِ آو، 11:30 آو، نفر رکھوس جوڑا تہِ پرن، نفر رکھوس پانٛژھ، شےٚ، 10، 15 تہِ پرن۔ امہِ پتہٕ لوگُن درود پرُن بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ انعام کیٛاہ دِیس پروردگار؟ پنٕنۍ پنٕنۍ مسائل ہٮ۪تھ، معاملات ہٮ۪تھ، حاجات ہٮ۪تھ آمُت رۄب سٕنٛدِ دربار۔ بشارت چھس درود پرنہٕ سۭتۍ کری ہمو تہٕ غمو نِش نجات عطا پروردگار۔ وِرگٔمژِ نایہِ دی تار ذات ذوالجلال حضرت اللہ۔ سُلہِ آو، شور کوٚرُن نہٕ کینٛہہ۔ مسجد منٛز تہِ غیبت، غیبت کروا؟ ہے ہسا چھُ یُتھ، ہے ہسا چھُ یُتھ۔ تُجن ہمسایہِ سٕنٛز کتھا، تُجن یارن دوستن ہٕنٛز کتھا، لٲجن مسجد منٛز تہِ غیبت کرٕنۍ۔ نہ، ژھۄپہٕ۔ درود پرُن، تلاوت کرٕنۍ، نوافل پرٕنۍ، ذکر کرٕنۍ، اللہ تعالیٰ ہس کُن دعا کرُن۔ امہِ پتہٕ واستمع وانصت، بوزُن۔ ییٚلہِ امام صٲب آو، خاموش روٗد، کانٛہہ لغو حرکت کٔرٕن نہٕ، بیہوٗدٕ حرکت کٔرٕن نہٕ۔ تۄہہِ چھو پتہ بیہوٗدٕ حرکت کیٛاہ گٔے؟ گوٚبرۍ بیٚنہِ تھاوَن یاد، ماجہِ تہِ تھاوَن یاد، خصوٗصی تھاون میانہِ کورِ تہٕ ماجہِ یاد۔ فرمان جمعہ دۄہ آو نماز پرنہِ، مسلمانو، مرد چھا یا زٔنۍ چھِ، أمِس چھُ لرِ نفر، خطبہٕ چھُ چلان، أمِس چھَنہٕ آدابِ جمعہ پتہ کینٛہہ، أمِس میانہِ ماجہِ، یہِ چھُ گۄڈٕنِکہِ لٹہِ آمُت جامع اہل حدیث شیر باغ، یہِ چھُ گۄڈٕنِکہِ لٹہِ آمُت اہل الحدیث مسجد اندر۔ حنفی مسجدن تہِ کٔرِن رٲچھ پروردگار، اسلٲمی شعارن کٔرِن پنٕنۍ رٲچھ پروردگار۔ آمین۔ مگر یہِ آو جامع اہل حدیث گۄڈٕنِکہِ لٹہِ۔ أمِس چھَنہٕ یہِ پتہ کینٛہہ پھیٚکیو پٮ۪ٹھ چھُ پکُن منع۔ أمِس چھَنہٕ یہِ پتہ کینٛہہ۔ یُتھُے بانگ گژھِ، أڑۍ چھِ وۄتھان پتہٕ بانگہِ پتہٕ تھوٚد، تِم آسان سُلہِ پہم آمٕتۍ۔ یِمن چھُ ووٚنمُت، بانگہِ پتہٕ چھو ژور رکٲژ پرنہِ۔ یاد ہسا تھٲیزیو، بار بار چھُنہٕ شایان تہٕ زیبا میانہِ خٲطرٕ ونُن، مگر از چھُس بہٕ ونان بیٚیہِ۔ یہِ آو، یہِ چھُ 11 بجہِ آمُت، مگر یہِ پرٛاریو بٲنگۍ سٕنٛزِ بانگہِ۔ بٲنگۍ پٔر بانگ، امہِ پتہٕ گوٚو کھڑا تہٕ پجن ژور رکٲژ۔ غلط کوٚرُتھ، کینٛہہ چھُے نہٕ ثٲبت۔ بانگہِ پتہٕ ژور رکٲژ۔ رسول اکرم صلی اللہ علیہ وسلم ہن نِش، نہ صحابہ کبارن نِش، رضوان اللہ تعالی علیہم اجمعین۔ ژٕ ییٚلہِ جمعہ دۄہ آسکھ یِوان سُلہِ، زٕ زٕ رکٲژ ٲسۍ زِ پران، ییٖژاہ سپدن تہٕ تیٖژاہ۔ پتہٕ گژھِ بِہُن خاموش۔ بٲنگۍ ییٚلہِ بانگ پرِ، امہِ پتہٕ گژھِ نہٕ تھوٚد وۄتھُن کینٛہہ، بیٚیہِ رکٲژ ژۄمبرٕ پران۔ کٲشُر چھُس کران استعمال، ژور پران۔ دپان مےٚ حض چھُ یی طریٖقہٕ، صحیح چھُے نہٕ کینٛہہ۔ اگر چھُتھ کوٚرمُت وُنیُک تام، نہ زاننہٕ موٗجوٗب کری نہٕ ضایع پروردگار، تتھ دی اجر۔ مگر اگر از زانُتھ، اگر از ہیٚچھُتھ، أزکہِ پتہٕ کٔرۍ زِ یی عمل۔ امہِ پتہٕ ؤتھۍ زِ نہٕ تھوٚد کینٛہہ، بلکہِ بوٗزۍ تہِ۔ اگر وۄنۍ اورٕ اکھ خطبہٕ چھُ لوٚگمُت، تیٚلہِ کیٛاہ کرٮ۪کھ کٲم؟ ہلکہٕ زٕ رکٲژ۔ سورہ بقرہ لٲگۍ زِ نہٕ امہِ دۄہ پرُن وۄنۍ کینٛہہ۔ زیٖٹھ پٔرۍ زِ نہٕ، ہلکہٕ زٕ رکٲژ۔ الم تر پر تہٕ، ارأیت الذی پر تہٕ، تبت یدا پر تہٕ، قل ھو اللہ احد پر تہٕ، ہلکہٕ زٕ رکٲژ پٔرۍ زِ۔ پتہٕ بِہۍ زِ خاموشی سان خطبہٕ بوزنہٕ خٲطرٕ۔ اگر کوٗر چھِ، موج چھِ، ہمشیر چھِ، یہِ چھِ شور لاگان۔ ژٕ چھُکھ لرِ زانن وول، ژےٚ چھے پتہ امہِ دۄہ شور لاگُن چھُنہٕ اجازت کینٛہہ، کتھ کرُن چھُنہٕ اجازت کینٛہہ۔ اذا قلت لصاحبك يوم الجمعة انصت والامام يخطب فقد لغوت۔ صحیح بخاریُک حدیث، کتاب الجمعہ، راوی ابو ہریرہ رضی اللہ تعالی عنہ فرماوان، رسول اللہ صلی اللہ علیہ وسلم فرمو، اذا قلت لصاحبك، اکھ چھُے دٔچھِنۍ، بیٛاکھ چھُے کھووُرۍ۔ دٔچھنہِ وٲلۍ تہِ لوگ شور، موج چھےٚ یا کوٗر چھےٚ، مرد چھا یا زٔنۍ چھےٚ، کھووُرِ وٲلۍ تہِ لوگ شور۔ اذا قلت لصاحبك يوم الجمعة انصت، ژےٚ ووٚنتھَے صرف یُتُے یوت، ہے عبدالرحمان، ژھۄپہٕ کر سا ہے، ہے خدیجہ، ژھۄپہٕ کر سا ہے، ہے ہمشیرہ، ژھۄپہٕ کر سا ہے، ہے موجہِ، ژھۄپہٕ کر سا ہے۔ والامام یخطب، مےٚ ہیوٗ طالب علم یا کانٛہہ عٲلم آسہِ خطبہٕ دِوان، ژےٚ ووٚنُتھ خطبس دوران أمِس شور لاگنہٕ پتہٕ، انصت، ژھۄپہٕ کر سا۔ والامام یخطب، امام کیٛاہ چھُ دِوان؟ خطبہٕ۔ فقد لغوت، فرمووُکھ، ژےٚ کوٚرُتھ بیہوٗدٕ کلام، اجرس منٛز گٔیی کمی۔ اجرس منٛز گٔیی۔ یُس پھیٚکیو پٮ۪ٹھ پکہِ، سُہ سونٛچہِ پانے۔ یُس غیبت کرِ، سُہ سونٛچہِ پانے۔ یُس نہٕ بار بار وننہٕ پتہٕ مانہِ، سُہ سونٛچہِ پانے۔ یُس دپہِ، بہٕ پکہٕ برونٛٹھ، کرن کتھٕ، کرن کتھٕ، کرن کتھٕ بار بار۔ 1443 ہجری چھِ چلان، آثارِ قیامت گٔے نمودار، وُنہِ چھَنہٕ مُسلمانس پتہ آدابِ جمعہ۔ انا للہ و انا الیہ راجعون۔ وُنہِ چھَنہٕ پتہ جمعہس کِتھ پٲٹھۍ یُن، جمعہ دۄہ کِتھ پٲٹھۍ بِہُن، جمعہ دۄہ کِتھ پٲٹھۍ بوزُن، جمعہ دۄہ کِتھ پٲٹھۍ کرُن پنُن پان آدابن تہٕ اصوٗلن منٛز پیش۔ فرمووُکھ، یُس آو امامس نزدیٖک بیوٗٹھ، مبارک یِمن 200، 300 یِم برونٛٹھٕ یِوان، اتھ کردارس کٔرۍزیو رٲچھ۔ ییٚتھس یُس آسہِ سُہ، میٲنۍ ذات آسیا یا بیٚیہِ کانٛہہ آسیا، یُس آسہِ سُہ، یتھ مسجد منٛز جمعہ پرنُک تۄہہِ اہتمام آسہِ، یہِ چھُنہٕ ضروٗری کینٛہہ جامع اہل حدیث شیر باغس منٛزٕے پٔرِو تُہۍ۔ یہِ چھُنہٕ کُنہِ جایہِ لیکھِتھ، ییٚمۍ ییٚتہِ پوٚر تٔمی یوت پوٚر جمعہ۔ ییٚمِس ییٚتہِ دِل آسہِ پژان، ییٚمِس ییٚتہِ کینٛہہ آسہِ میلان، ییٚمِس ییٚتہِ اسلام آسہِ باونہٕ، ییٚمِس کینٛہہ ہیٚچھنُک آسہِ مادٕ حٲصِل سپدان۔ ضایع گژھِ نہٕ پنُن وقت کرُن کینٛہہ۔ واریاہن جاین چھُ جمعہ یِوان ضایع، واریاہن جاین چھُ جمعہ یِوان ضایع کرنہٕ۔ گۄڈٕ کرے مےٚ گُزٲرِش، لوگوُ سارنٕے جاین جمعہ، امامس چھُ 10 نفر آسان دوٗنہِ اکہِ تاو۔ کٔژ نفر؟ 10 نفر چھِ امامس آسان دوٗنہِ اکہِ تاو۔ پتہٕ چھِ سمان 1 بجہِ تام اہل حدیث مسجد منٛز 50 نفر، مگر پرٛٮ۪تھ جایہِ لوگوٕ جمعہ۔ مونوٕ نہٕ زِٹھٮ۪ن ہُنٛد کینٛہہ۔ دۄن چیٖزن منٛز چھِ اُمتس برکت۔ یہِ تھٲیزیو گوٚبرۍ میٲنۍ تُہۍ یاد۔ پننٮ۪ن پننٮ۪ن علاقن دیٖتو یہِ حٮ۪س۔ پتہٕ مانیا کانٛہہ یا نہ مانیا، لیکن مشتاق احمد ویری چھُ دیٖنُک نُمایندٕ، بہٕ روزٕ دیٖنٕچ نُمایندگی کران۔ مانیا یا نہ مانیا، بہٕ یتھ جماعتس خٲدِم آسا یا ممبر عام آسا، بہٕ روزٕ حقُک پرچار کران انشاءاللہ۔ تُہنٛدیو دُعاہو سۭتۍ تہٕ قبوٗل کرِ تُہُنٛد تہٕ میون یہِ ونُن تہٕ بوزُن پروردگار۔ آمین یا رب العالمین۔ فرمووُکھ دۄن چیٖزن منٛز برکت، البرکۃ مع اکابرکم۔ یتھ اُمتس چھُ برکت زِٹھٮ۪ن منٛز۔ کمن منٛز؟ زِٹھٮ۪ن منٛز۔ زِٹھٮ۪ن ہُنٛد ٲسۍزیو مانان۔ ییٚمۍ قومن نہٕ زِٹھٮ۪ن ہُنٛد مون، سُہ قوم ہیٚکہِ نہٕ تارٕ تٔرِتھ۔ ییٚمۍ قومن نہٕ پننٮ۪ن علماہن ہُنٛد مون، ییٚمۍ قومن نہٕ پننٮ۪ن امامن ہُنٛد مون، ییٚمۍ قومن نہٕ پننٮ۪ن ہیٚچھناون والٮ۪ن ہُنٛد مون، سُہ قوم ہیٚکِوٕ نہٕ ترقی کٔرِتھ۔ کینٛہہ ژلنیو نہٕ آفاتٕکۍ دۄہ، کینٛہہ ژلنیو نہٕ بلیاتٕکۍ دۄہ، کینٛہہ ژلنیو نہٕ اختلافٕکۍ دۄہ، کینٛہہ ژلنیو نہٕ شرٕکۍ دۄہ۔ یوٚتتھ تامتھ نہٕ پننٮ۪ن علماہن ہُنٛد، زِٹھٮ۪ن ہُنٛد مٲنِو۔ زِٹھۍ چھِ ونان، متہٕ کٔرۍتو گرٕ پتہٕ گرٕ، مگر ماننہٕ خٲطرٕ چھُنہٕ تیار۔ مال گژھِ یُن، زِجر گژھِ آسُن، صدر گژھِ یُن ماننہٕ۔ ونُن گژھن، اہل حدیث مسجد منٛز چھُ فلٲنۍ جایہِ تہِ جمعہ، فستٲنۍ جایہِ تہِ جمعہ، حنفی مسجد منٛز تہِ فلٲنۍ جایہِ جمعہ، فستٲنۍ جایہِ جمعہ۔ مال پتہٕ، مال گژھِ یُن، صدارت گژھِ روزٕنۍ، وزارت گژھِ روزٕنۍ۔ فرمووُکھ، برکت چھو زِٹھٮ۪ن منٛز، نمبر 1۔ والبرکۃ مع الجماعہ۔ اجتماعیتس منٛز چھو برکت، جماعتس منٛز چھو برکت۔ 10 10 نفر، 15 15 نفر جمعہ پران، یہِ چھا جمعہ؟ یہِ چھا جمعہ؟ اجتماعیتس منٛز چھِ برکت۔ زیادٕ زیادٕ گژھن مجموعہ جمع جمعہ دۄہ۔ جمعہس دِیِو پنُن مقام تہٕ وقار۔ ییٚتٮ۪س لُکس 10,000، 4,000، 5,000، 3,000 گژھن جمع۔ 3,000 منٛز اگر 300 آسن تہجد گزار، پتہٕ ییٚلہِ مےٚ ہیوٗ طالب علم تہِ دعا کرِ، ییٚلہِ یِم 300 تہجد گزار کرن آمین، ضروٗر دی اُمت چنایہِ تار ذات ذوالجلال حضرت اللہ۔ 10 نفر چھُو آسان جمعس، تمہِ پتہٕ تہِ چھُو دپان أسۍ چھِ زارن دیٖنس سۄچھ کران، تمہِ پتہٕ چھُو دپان دیٖنس چھِ أسۍ زارن خدمت کران۔ فرمووُکھ، نزدیٖک بِہزیو پننِس امامس، پننِس خطیبس، خاموشی سان بِہزیو۔ ییٚلہِ تُہۍ یِتھ پٲٹھۍ یِیِو جمعہس، رۄب کیٛاہ دِیِو انعام؟ ماہ رمضان گُزریو، ماہ رمضان گُزریو، کُس آسہِ بیٚیِس رمضانس منٛز؟ اللہ تعالیٰ چھُ بہتر، اللہ تعالیٰ چھُ بہتر زانان۔ مےٚ چھِ یاد پٮ۪وان تِم یِم پرُس ٲسۍ ییٚتہِ۔ از تہِ گُزریو اسہِ پنُن اسلام آبادس منٛز اکہِ عظیٖم خاندانُک سپوٗت عبدالحی دیوا۔ اللہ تعالیٰ کٔرنس کروٹ کروٹ جنتس اندر جاے۔ باقٕے تمام امواتن سان، یِمو توحید و سنتٕچ خدمت چھِ کٔرمٕژ۔ پتہٕ مےٚ سۭتۍ چھکھا برابردی یا نہ چھکھا؟ میٲنِس جماعتس سۭتۍ چھا یا نہ چھا؟ تِم چھِ سانہِ کلٕکۍ تاج۔ یِمو خدمت چھِ کٔرمٕژ، کٔرنکھ سارنٕے ہٕنٛز خدمت پننہِ دربارُک قبول۔ أمِس سٲنِس عزیٖزس تہِ، محترمس تہِ کٔرِن قبر پر نور باقٕے اسلافن سان، میٖدٕ صٲبس سان، یِمو خاندانو، ناو ہٮ۪نہٕ بغٲر، یِمو خاندانو یہِ ڈسٹرکٹ اسلام آباد کِس یتھ قصبس منٛز، ٹاونس منٛز، توحید و سنت کِس یتھ عظیٖم دعوتس، عظیٖم منہجس دروازٕ چھُ یلہٕ تھوٚومُت، تھٲینو جنتُک دروازٕ یلہٕ۔ تۄہہِ سان تہٕ مےٚ سان، یِم تُہنٛدیو خاندانو منٛز گُزرے، لۄکٕٹۍ بٔڑۍ، کٔرنو تِمن سارنٕے یتھ جماعتس سان کروٹ کروٹ جنتس اندر جاے۔ آمین یا رب العالمین۔ مگر عزیزو شفیقو، ماہ رمضان کُس وٕچھنو، اللہ تعالیٰ بہتر زانن۔ مگر جمعہ کٔژ دۄہ دی پروردگار، کٔژ ہفتہٕ دی پروردگار، کٔژ ؤری دی پروردگار؟ یُس جمعہس یِتھ پٲٹھۍ کرِ اہتمام، یِتھ پٲٹھۍ مےٚ ووٚن، غسل تہِ کوٚرُن، کلہٕ تہِ چھوٚلُن، پلو تہِ لٲگِن، مُشُک تہِ ملُن، خاموشی سان آو، غیبت کٔرٕن نہٕ کینٛہہ، درود پرُن، ذکر کٔرٕن، تلاوت کٔرٕن، دعا کٔرٕن، صفس منٛز بیوٗٹھ دُزانو، یِم تھٲیِن نہٕ کوٚٹھ ہیوٚر کُن کینٛہہ، کوٚٹھ تھٲیِن نہٕ ہیوٚر کُن۔ دُدانوٕ بیوٗٹھ صفس منٛز، ادبہٕ سان، احترام سان۔ انعام کیٛاہ چھُس؟ كان له بكل خطوة يخطوها۔ ییٖتیٛاہ قدم تُلن گرِ پٮ۪ٹھ، کوٚت تام؟ جامعس تام، مسجد شریفس تام۔ ییٖتیٛاہ قدم، 200، 400، 3000، 4000، 10,000 قدم تُلن۔ أجر سنة صيامها وقيامها۔ تھوڑا کٔرِو غور، تھوڑا کٔرِو غور۔ سٔنِو تھوڑا۔ فرمان، كان له بكل خطوة، چھُس پرٛٮ۪تھ کُنہِ قدمس، يخطوها، یُس سُہ تُلن گرِ پٮ۪ٹھ مسجد شریفس تام، أجر سنة صيامها، پرٛٮ۪تھ کُنہِ قدمس چھُس اکہِ ؤری کہِ صیامُک دِوان ثواب پروردگار۔ اکہِ ؤری کہِ صیامُک دِوان ثواب پروردگار۔ وقيامها، پانٛژھ شب کٔرِتھ، تتھ تہِ کھٔژٕے نِندٕر۔ مولوی تھووُتھ واز پرنس، پانہٕ کٔرٕتھ کوٹھۍ نِندٕر۔ کٔروٕ نا؟ نماز دوٚپ امام صٲبس پَر ژھوٚٹ۔ نہ، زیٖٹھٕے گژھِ پرٕنۍ۔ اگر پتہٕ نصیحت تہِ کرو اوٚڑ گنٹہٕ، کانٛہہ پرواے چھُنہٕ۔ تِمن سارنٕے باین چھِ میٲنۍ گُزٲرِش، یِم تشدد چھِ کران، نصیحت چھنہٕ امہِ دۄہ جٲیز کینٛہہ۔ تِمن چھُنہٕ شاید مکمل تعارف کینٛہہ۔ تِم چھِ اتھ معاملس اندر تشددس کٲم ہٮ۪وان، تہِ چھُنہٕ جٲیز۔ اتھ چھِ ونان اختیٲری عمل۔ اختیٲری عملہِ منٛز ییٚلہِ نہٕ کُنہِ جایہِ آسہِ کانٛہہ مخصوٗص نسخہٕ دِنہٕ آمُت، تمہِ ساتہٕ چھُ اجازت تلاوت کٔرتن۔ کیٛاہ کٔرتن؟ تلاوت، ذکر کٔرتن، دعا کٔرتن، وعظ و نصیحت کٔرتن۔ مگر ییٚلہِ نص آسہِ موجود، تمہِ ساتہٕ ہیٚکہِ نہٕ اتھ خلاف کٔرِتھ۔ تتہِ چھُ ہٲیِتھ، من قام ليلة القدر إيمانا واحتسابا۔ تتہِ چھُ تیٚلہِ قیامٕے یوت۔ تتہِ چھنہٕ تیٚلہِ تلاوت، تتہِ چھنہٕ ذکر، نہ چھُ ذکر ہٲیِتھ، نہ چھُ تلاوت ہٲیِتھ، نہ چھُ دعا منٛگُن ہٲیِتھ۔ تتہِ چھُ ہٲیِتھ قیامٕے یوت کٔرِو۔ مگر کانٛہہ ماجہِ ہُنٛد گوٚبرا چھا یُس تلاوتس رُکایہِ؟ تلاوتس رُکایا کانٛہہ؟ کانٛہہ ماجہِ ہُنٛد گوٚبرا چھا یُس ذکرِ رُکایہِ؟ کانٛہہ ماجہِ ہُنٛد گوٚبرا چھا یُس دُعاہس رُکایہِ؟ اتھ چھِ ونان اختیاری عمل۔ امہِ دۄہ یس تہِ دینس منٛز عمل ثٲبت آسہِ، سُہ ہٮ۪کو کٔرِتھ۔ البتہ اشارٕ چھُ میلان، قیامٕے گژھِ زیوٗٹھ آسُن، یعنی رکوع گژھن زیٖٹھۍ آسٕنۍ، سجود گژھن زیٖٹھۍ آسٕنۍ، اور امام صٲب گژھِ زیادٕ زیادٕ تلاوت کرُن، پنُن پان گژھِ امہِ خٲطرٕ تیار کرُن۔ پتہٕ اگر امہِ پتہٕ اوٚڑ گنٹہٕ، 2 گنٹہٕ نصیحت تہِ کرو، لا بأس فیہ، کانٛہہ حرجہِ چھُنہٕ۔ دینہٕ منٛز نٮ۪بر درٛاو نہٕ کینٛہہ، نہ درٛاو منہج سلف منٛز نٮ۪بر۔ یِم ونان چھِ، یہِ چھُنہٕ منہج سلف، غلط چھِ کران، تشدد چھِ کران، تِم چھِنہٕ اتھ معاملس اندر وسعتس کٲم ہٮ۪وان، نہ چھِ علم کِس گہرٲیی کٲم ہٮ۪وان، تِم چھِ غلط کران۔ مگر کُس آسہِ نٔیمِس ماہِ رمضانس تام؟ کُس کرِ 10 شب؟ وۄنۍ ووت اہل حدیثن تہِ الحمدللہ 70 ؤری ونان پانٛژھ شب چھِ، مگر اصل چھُ 10 شب۔ برونٛٹھ اوس رمضانس منٛز کٔرِو أتھۍ ارادٕ، دٔپِو 10وے شب کرو انشاءاللہ۔ جامع اہل حدیث شیر باغ پٮ۪ٹھ چھُ میسیج گژھان سٲرسٕے ضلعس، ییٚلہِ یہِ جامع کرِ 10 شبن ہُنٛد اہتمام، کانٛہہ حرجہِ چھُنہٕ۔ شامن کوٚر افطار، گنٹہٕ جوڑا کوٚر آرام تہِ۔ 11 بجے، 11:30 بجے پٮ۪ٹھ تھوو امہِ دۄہ نماز شروع۔ افطار کوٚر، 2-3 گنٹہٕ کوٚر آرام، امہِ پتہٕ 11 بجے پٮ۪ٹھ، 11:30 بجے پٮ۪ٹھ لوٚگ قیام برابر 3 بجے تامتھ۔ 10وٕنی شبن ہُنٛد کٔرِو اہتمام، اصل سنت چھُ تی۔ رسول اللہ صلی اللہ علیہ وسلم اوس 10وٕنی شبن روزان بیدار، بیٚیہِ اوس پننِس عیالس تہِ تھاوان بیدار۔ یہِ ونو نہٕ خاندارنہِ، "ژٕ شۄنٛگ، بہٕ گژھٕ جامع اہل حدیث۔" یہِ چھُنہٕ صحیح طریٖقہٕ۔ پانہٕ گژھکھ جامع اہل حدیث، چایہِ نٲرا انکھ سۭتۍ، خاندارِنۍ کَرِ کھرٛۄکھ۔ یہِ چھُنہٕ منہج کینٛہہ۔ یہِ چھُنہٕ منہج۔ خاندارِنۍ أنۍ ہُن سۭتۍ، بچی أنۍ ہُن سۭتۍ، اولاد أنۍ ہُن سۭتۍ۔ یہِ روزدٲری، یہِ قیام، یہِ ذکر، یہِ تلاوت، یہِ عبادت چھَنہٕ مردسٕے یوت۔ یِم تھایہِ بہٕ برابر ماہِ رمضان کٮ۪ن 30 دۄہن رننس تہٕ پیونس تام محدوٗد۔ یِم چھِ لاگان صُبحن 1 بجہِ رنُن برابر کوٚتتھ تامتھ؟ افطارس تام۔ خۄجہِ چھُ روزدر، خۄجہِ باے چھَنہٕ ظٲہِر روزدر کینٛہہ۔ خۄجہِ باے چھَنہٕ روزدر کینٛہہ۔ خۄجہِ باے چھِ بِچارِ تھر۔ خۄجہِ چھُ روزدر، گونٛژھ تہِ چھَنہ، قوام تہِ چھُ پننِس پانس ونان۔ نُنس منٛز گژھِ نہٕ کمی آسٕنۍ، لیٚدرِ منٛز گژھِ نہٕ کمی آسٕنۍ۔ تریش گژھِ آسٕنۍ تیار، کھٔزٕر گژھِ آسٕنۍ تیار، تہٕ یُس تموک چٮ۪نہٕ وول، تٔمِس گژھِ جیجیٖرِ آسُن آب تہِ تیار، نلچہِ گژھِ آسُن صاف کٔرِتھ۔ اگر نہٕ نلچہِ اوس صاف کٔرِتھ، تہٕ خاندارنہِ چھِ پٲزار رٹٕنۍ بِچارِ۔ زن چھُ یِہوٚے یوت دیٖندار، زن چھُ أمۍ سٕے یوت عبادت، زن چھُ أمۍ سٕے یوت ذِکِر، زن چھُ أمۍ سٕے یوت شبِ بیدٲری، زن چھُ أمۍ سٕے یوت قیام کرُن، زن چھُ أمۍ سٕے یوت جنت زینُن۔ مستوراتن گٔے گنڈٕ ژیوٚٹا، مُجہِ ژیوٚٹا دِیا؟ یِمن چھُنہ جنت زینُن کینٛہہ؟ یِمن چھُنہ دیٖن ہیٚچھُن کینٛہہ؟ اوے آو نہٕ سانٮ۪ن گرن سُدھار۔ میٲنۍ موج روٗز بے خبر، میٲنۍ بیٚنہِ روٗز بے خبر، میٲنۍ کوٗر روٗز بے خبر۔ نتیجہ درٛاو، مردٕ سٕنٛز دیٖندٲری چھُنہٕ کٕہٕنۍ ہژر۔ أمِس چھِ کوٗر بٲگی، أمِس چھُ نیٚچوٗ بٲگی، کیازِ أمۍ تھوو صرف پننِسٕے یوت پانس تامتھ دیٖندٲری، اہل حدیثیت، منہج سلف۔ نتیجہ چھُ نیران، یہِ چھُ گُزران تہٕ اہل حدیثن چھنہٕ پتہٕ گرس منٛز جایی۔ دپان چھِس، یِم کم گٔے؟ یہِ ہسا چھُے زیُٹھ از۔ اچھا، اچھا، ژےٚ چھُے میٲنِس مٲلِس سۭتۍ اوسمُت دوستان، مگر سُہ حض اوس میون مول، بہٕ حض گوس بدل۔ بہٕ حض گوس۔ کھٔمٕتۍ چھی ہو اولاد باقیو، پتہٕے چھو نہٕ تِم کوٚت چھِو گٔمٕتۍ۔ اہل حدیثو، اولاد چھی ہو کھٔمٕتۍ، تِم چھِو کرسچن بنان، تِم چھِو، اللہ بچٲیِن، صوٗفۍ بنان، تِم چھِو پارسی بنان۔ حنفی بایو، اولاد کھیٚیہِ ہیو، تِمن چھِو کٔڑۍ لٲگِتھ، تِمن چھِو دوٗر لٲگِتھ، تِم بنیوٕ غٲرن پتہٕ پتہٕ پکن وٲلۍ۔ کیازِ تُہۍ آیوٕ پانے یوت شبس، عیالُک تھووٕ نہٕ خیالا۔ پانے آیوٕ جمعہس، عیالُک تھووٕ نہٕ خیالا۔ نیٚچوِس آس تھپھ کران، خاندارنہِ آس تھپھ کران، پانس سۭتۍ آسُن انان۔ معاذ ابن جبل، سٲری پٔرِو رضی اللہ تعالیٰ عنہ، تٔمۍ سُنٛد طریٖقہٕ اپناو ؤریس کھنڈس۔ مسجد منٛز پَر پانہٕ باجماعت، پتہٕ پرناوُن پنُن عیال تہِ گرِ باجماعت نماز۔ گۄڈٕنیُک یی فرض مُجرا، دوٚیِم یی نفل مُجرا۔ معاذ ابن جبل اوس پران پتہٕ کنۍ نماز محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ پتہٕ اوس پننِس عیالس رٹان پٔتۍ کِنۍ، دپان اوسُکھ، "وَلہٕ بہٕ پرناوہو جماعت نماز، یوٚتام تِمن حال چھِ۔" اسہِ تہِ آیا وننہٕ، "من صلى صلاة 40 يوما يدركه التكبيرة الأولى"۔ سنن ترمذی، ابواب الصلاة۔ ییٚمۍ تۄہہِ منٛز، مسلمانو منٛز 40 دۄہن پٔر نماز تکبیر تحریمہ ہٮ۪تھ، تکبیر تحریمہ، کتبت له براءتان، دۄیو چیٖزو نِش دِیَس نجات پروردگار۔ دِتھ از یتھ جماعتس تہِ نجات، سانٮ۪ن والدینن تہِ نجات، سانٮ۪ن اولادن تہِ نجات۔ کر تہٕ از یہِ خوشخبری تہٕ بشارت یتھ سٲرسٕے جماعتس عطا۔ 40 دۄہن پرُن نماز، مگر تکبیر تحریمہ گوٚژھ نہٕ فوت یِن نہٕ۔ ماہ رمضان مۄکلیو، شوالُک ژٔنٛدٕر مۄکلیو۔ از اوسُس بہٕ فجرس دِوان نظر، یہِ ہفتہٕ گوٚو مےٚ نٮ۪برٕے۔ از گوس بہٕ پننہِ مسجدِ منٛز فجر پرنہِ صُبحن۔ نظر دِژ مےٚ، اما ترٛےٚ صفے ٲسۍ أسۍ تہِ آسان۔ اہل حدیث چھِ کمٕے پہم آسان گامن منٛز، چھِنہٕ؟ أسۍ تہِ چھِ کمٕے۔ بہٕ چھُس نہٕ ونان أسۍ چھِ زیادٕ، مگر ییٖتیٛاہ چھِ، اگر تِتی زِ آسہِ ہن لگہٕ ہار مےٚ ہٮ۪تھ، تیٚلہِ اوس نہٕ مزید ضروٗرت۔ مگر یِم زٕ چھِ، تِم زٕ چھِ تِم تِتھۍ کینٛہہ، یِتھۍ آسٕنۍ گٔژھۍ۔ تِمو دۄیو تہِ کوٚر تی، یہِ نہٕ کرُن اوس کینٛہہ۔ اگر تِتھۍ آسہِ ہن، یُتھ آسنُک اَسہِ حُکُم کریو رۄبن، یُتھ آسنُک حُکُم کریو محمد رسول اللہ، تیٚلہِ ٲسۍ أسۍ واریاہ آز۔ اکھ زمانہٕ اوس، ییٚلہِ 40,000 ٲسۍ الکلیت السلفیہ بنینس ؤریس خرچ۔ گوٚو کدلس منٛز کوٚر اسلافو مشور، یہِ مدرسہٕ تھاوو نا چالو کِنہٕ نہٕ؟ 40,000 چھِنہٕ ؤریس جمع گژھان۔ از اگر ییٚتھس بہٕ ونہٕ لچھ دِیِو بناتس، وُنہِ دِیِو انشاءاللہ، وُنہِ دِیِو انشاءاللہ۔ از ہٮ۪کو أکسٕے مجلس منٛز تہِ لچھ جمع۔ کالہٕ کوٚر مےٚ برٛمر نرسرس اندر 150 پٹہٕ ٹیٖن جمع، الحمدللہ۔ 1.5 لچھ رۄپیہِ کوٚر مےٚ أڑِس گھنٹس اندر جمع، رۄب سٕنٛدِ فضلہٕ تہٕ تُہنٛدِ تعاونہٕ سۭتۍ۔ تیٚلہِ ٲس 40,000 الکلیت السلفیہ بنینس خرچہٕ۔ اسلاف گٔے گٲو کدلس منٛز مشورٕ کرنہٕ خٲطرٕ تیار، تھاوہو نا چالو کِنہٕ بنٛد کرہون؟ 40,000 چھِنہٕ جمع گژھان۔ از چھُ أکسٕے مجلس اندر الحمدللہ 13 لچھ رۄپیہِ جمع گژھان، 14 لچھ رۄپیہِ جمع۔ مگر پونٛسَے یوت چھُنہٕ سورُے۔ تِم اسلاف ٲسۍ، یِہنٛدِ سۭتۍ پکنہٕ سۭتۍ تہِ ٲسۍ غٲر مُتٲثر گژھان۔ از چھُس بہٕ پکان وتہِ اسلام آبادس منٛز، میانہِ سۭتۍ چھُ مےٚ اثرا گژھان۔ یِمن کیٛاہ فرقا چھےٚ؟ یِمن تہٕ اسہِ زیادٕ کھۄتہٕ زیادٕ رفع الیدین تہٕ آمین بالجہرہ، باقٕے چھِ یِہُنٛد نیٚچوٗ تہِ تی کران، یِہٕنٛز کوٗر تہِ تی کران، یِہُنٛد گرٕ تہِ تی کران، خانٛدر تہِ تیُتھُے، وۄتھُن تہِ تیُتھُے، تجارت تہِ تیُتھُے، بِہُن تہِ تیُتھُے، کھیوٚن تہِ تیُتھُے، چیوٚن تہِ تیُتھُے۔ یِم تہِ اخلٲقی طور کمزور، یِم تہِ کردارن کمزور، أسۍ تہِ کردارن کمزور۔ یِہُنٛد تجارت تہِ اللہ بچٲیِن کمزور، سون تجارت تہِ کمزور، یِہٕنٛز زمیٖندٲری تہِ کمزور، سٲنۍ زمیٖندٲری تہِ کمزور۔ یِہُنٛد خانٛدر تہِ غٲرن ہٕنٛز شکل ہاوان، رِشتن منٛز اتحاد، زوٗلس منٛز اتحاد، ہشہِ کانٹس منٛز اتحاد، نشہِ کانٹس منٛز اتحاد، 10 کوینٹلن منٛز اتحاد، اسرافس منٛز اتحاد، فضوٗل خرچی منٛز اتحاد۔ فرقا کتھ؟ بس مشرک ونُن، تی یا؟ مشرک ونوا غٲرن؟ کوئی اجازت نہیں ہے آپ کو اور مجھ کو۔ ژےٚ چھا پتہ مشرک کُس گوٚو؟ ژےٚ چھا پتہ فتوا کُس ہیٚکہِ دِتھ؟ ژےٚ چھا پتہ بہٕ ہیٚکہٕ شاید لیبل چندسٕے تھٲیِتھ؟ ہُہ گوٚو بدعتی، یہِ گوٚو مشرک۔ تی یا؟ ژےٚ چھُے شک ظٲہرن، مےٚ چھُ رفع الیدین تہٕ آمین بالجہر بس۔ بہٕ ہیٚکہٕ وۄنۍ سارنٕے ؤنِتھ، یہِ گوٚو بدعتی، یہِ گوٚو مشرک۔ بند کرو یہ معاملہ، یہ آپ کی اتھارٹی نہیں ہے، یہ علماء کی اتھارٹی ہے۔ علماء بیٹھیں گے، پھر دیکھیں گے کیا یہ امام مشرک واقعی ہے، کیا اس مسجد میں واقعی شرک ہو رہا ہے، کیا اس مسجد میں نماز پڑھنی جائز ہے۔ یہ آپ کی اتھارٹی نہیں ہے، یہ علماء کی اتھارٹی ہے، اور علماء کو اپنا حق دیتے رہو۔ خود مفتی مت بن جاؤ، خود فتویٰ مت دے دو۔ یہ آپ کے لیے اور میرے لیے زیبا، اس لیے امت میں انتشار اور افتراق نظر آ رہا ہے۔ مت چلاؤ یہ فیس بک، یوٹیوبر سے میری گزارش ہے، مت کرو ایسی کلپ اپلوڈ جس سے امت میں انتشار و افتراق پھیلے۔ آپ کو بھی یہ حق حاصل نہیں ہے۔ آپ بھی ڈھونڈ کے مت لائیے ایسے علماء کو جنہوں نے شاید جذبات میں آ کر ایسے فتویٰ پیش کیے ہیں جن سے امت کا شیرازہ بکھیر رہا ہے، انتشار اور افتراق نظر آ رہا ہے۔ مت ڈھونڈیے ایسے کلپس کو، مت ڈھونڈیے ایسے خطباء کو اور ایسے علماء کو، مت ان چیزوں کے پیچھے اپنی صلاحیت برباد کرو۔ خدارا اس امت پر رحم کرو۔ ایک دوسرے کو ہمیشہ وہ مقام اور وہ عزت و وقار دیتے رہو جس کا وہ مستحق حقدار ہے۔ ہم سب مسلمان تھے، ہیں اور رہیں گے انشاءاللہ۔ کوئی کسی کا دشمن نہیں ہے۔ البتہ گزارش ہے کہ خود سیکھو اور سکھانے کا کردار پیش کرو۔ مت رہو صرف اپنے علماء اور مولویوں کے بلبوتے پر۔ جو مولوی کہے وہی مانتے جاؤ، وہی اپناتے جاؤ، وہی پھیلاتے جاؤ۔ خدارا خود بھی کچھ سیکھو اور درس قرآن میں بیٹھا کرو۔ علم ہی ان چیزوں سے ہمیں نجات دینے کے لیے کافی و شافی ہے۔ علم پڑھتے رہو، علم سیکھتے رہو، علم پھیلاتے رہو اور علم سے وابستگی مضبوط اور مستحکم کرتے رہو۔ علماء کے ساتھ اپنا رشتہ مضبوط اور مستحکم رکھو۔ پھر دیکھو، انٮ۪ن أچھن أنۍ گاش ذات ذوالجلال حضرت اللہ۔ خبر بہٕ کوٚت گوس آز، مےٚ چھُنہٕ اللہ تعالیٰ بہتر زانان، مےٚ چھَنہٕ پتہ بہٕ کیٛاہ چھُس ونان، مگر مےٚ کٔرۍزیو معاف اگر میٲنۍ کتھ آسہِ کٲنٛسہِ بُرٕ، ہیٚکہِ انجٲنی ٲسِتھ کینٛژس وقتس۔ ییٚتہِ اوس بٮ۪مار حضرت عمران بن حصین، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ أمِس آو سٲیِل، تٔمِس اوس تکلیف سٮ۪ٹھاہ شدیٖد۔ اللہ تعالیٰ کٔرِن سارنٕے بیمارن شفا۔ پتہٕ ونہٕ بہٕ برونٛہہ کُن بیٚیِس جمعہس منٛز اگر زِندٕ تھٲے اللہ تعالیٰ۔ وۄنۍ آو مےٚ ذہنس اندر یہِ، وۄنۍ ونہٕ بہٕ یی۔ أمِس نِش آو انجان نفرا، تٔمِس تہِ اوسُکھ پھوٚل بوٚرمُت، یِتھ پٲٹھۍ آز چھُ پھوٚل بران واریاہ۔ چھِنہ ییٚتہِ تھَس ونان واریاہ تہِ، یہِ نہٕ ونُن گوٚژھ، تھکنٕے چھِنہٕ مولوی وننس، یِم گٔے گُستاخ، یِم گٔے بد اعتقاد۔ علماء، مولوی، خطیب ییٚلہِ یہِ ونن، عوامس کیٛاہ خطا چھُ؟ بٔرِو پھوٚل، یکدم چھُکھ ژٕ دِوان فتوا اَسہِ، یِم ہسا گٔے بد اعتقاد۔ پتہٕ ونوس اعتقاد کیٛاہ گوٚو؟ 90% مسلمان یِمن نہٕ پتہٕے آسہِ اعتقادُک لغوی معنی کیٛاہ گوٚو۔ وِد اتھارٹی چھُ سُہ ونان۔ گٔژھِو پرٛژھِو پننٮ۪ن گرِکٮ۪ن، دٔپِوکھ، ما معنی الاعتقاد؟ اعتقادُک معنی آسہِ کھا پتہ؟ 90% مسلمان چھِ تِم یِمن نہٕ اعتقادُک معنی چھِ پتہ۔ لغوی طور کیٛاہ گوٚو اعتقاد؟ شرعی طور کیٛاہ گوٚو؟ اور اسلٲمی ڈکشنری منٛز چھُنہٕ کُنہِ جایہِ یہِ گوٚو خۄش اعتقاد تہٕ یہِ گوٚو بد اعتقاد۔ کُنہِ جایہِ چھُ۔ یہِ چھُ دُکان دُکان مولوین، واللہ۔ رۄب سٕنٛدرٕے چھِ یہِ ونان، اگر کُنہِ جایہِ چھِ کتب ستہس منٛز وننہٕ آمُت، یہِ گوٚو خۄش اعتقاد تہٕ یہِ گوٚو بد اعتقاد۔ یہِ چھُے مولوی پنُن دُکان چلاونہٕ خٲطرٕ پیش کران، مگر ژٕ بن تہٕ پڑوُن، ژٕ بن تہٕ ہیٚچھوُن۔ ژٕ وٕچھ، مولوی سُنٛد استحصال ہیٚکی نہٕ ژےٚ استحصال کٔرِتھ، مگر ییٚلہِ ژٕ پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا، ییٚلہِ ژٕ پرکھ، ییٚلہِ ژٕ ہیٚچھکھ، آو، دَپیٛاس، ہے، یہِ کیٛاہ گوٚو حدیث؟ دوٚپنَس، مےٚ دِ جواب، مگر قرآن سۭتی یوت۔ یہِ چھُ وَنان عمران بن حسینس رضی اللہ تعالیٰ عنہ۔ قرآنس پٮ۪ٹھ ہیٚکیٛاہ عمل کٔرِتھ حدیث بغٲر؟ کانٛہہ تہِ مولوی صٲب ؤنۍتن، عمل ہٮ۪کو کٔرِتھ۔ راتھ اوسُکھ روزدر، قرآن مجیدن کتہِ ووٚنُے 30 دۄہ تھاو روزٕ؟ قرآن مجیدن ووٚنُے ایام معدودات، گٔنٛزرن تٮ۪ن دۄہن تھاو روزٕ۔ تِم گٔے زٕ تہِ، ترٛےٚ تہِ، ژور تہِ، پانٛژھ تہِ، شےٚ تہِ، ستھ تہِ۔ یہِ 29 تہٕ 30 دۄہ کٔمۍ ووٚنُے؟ محمد رسول اللہ۔ وۄنۍ پرو جمعہ زٕ رکٲژ۔ تیٚلہِ سا کُنہِ جایہِ وَن مےٚ، قرآن مجیدن ووٚن یا زٕ رکٲژ پر فرض جمعہ دۄہ۔ کھول قرآن پاک۔ یہِ کٔمۍ ووٚنُے؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر أمِس اوسُکھ پھوٚل بوٚرمُت، دوٚپیس، ہے، یِم چھِ وَنان حدیث، حدیث، حدیث۔ دٔپۍزٮ۪س، نہ، مےٚ دِ قرآن منٛزٕے یوت جواب، حدیث مانَے نہٕ بہٕ۔ عمران بن حسین چھُ بٮ۪مار، أمِس چھُ بواسیرن ہُنٛد تکلیف، کٔرِن سارنٕے بٮ۪مارن شفا۔ أمۍ دوٚپ یِمن، تَلہ مےٚ تُلتو تھوٚد، دوٚپُن، بہٕ حظ چھُس زیادٕ بٮ۪مار آز۔ ییٚتہِ تہِ آسن واریاہ بٮ۪مار، گرن منٛز تہِ آسن واریاہ بٮ۪مار۔ مےٚ ووٚن دۄیہِ ترٛیٚیہِ لٹہِ اوترٕ پٮ۪ٹھ، بڈگٲمِس اندر اوسُس بہٕ ییٚتھۍ ہفتس منٛز أکِس دۄن جاین۔ تتہِ چھُ مےٚ اکھ دوستا اکھ، تٔمِس چھُ والد صٲب بٮ۪مار۔ تٔمۍ دوٚپ، یپٲری حظ ییٖزِ، أمِس میٲنِس والد صٲبس چھُ سخت تکلیف۔ دوٚپُن، وۄنۍ چھِ ونان موج تہِ، مولوی صٲب گوٚژھ یپٲرۍ یُن، ییٚمِس دِیہِ ہے میٲنِس خاوندس نظر۔ دوٚپمَس، اچھا، وَلہٕ بہٕ یِمہٕ۔ گوس۔ پتہٕ تُلُم پانس سۭتۍ، مےٚ دوٚپُس، وَلہٕ اجتماعس گژھو وۄنۍ۔ تٔتھی کرو رۄبس زارٕ پار۔ تتہِ چھِ آسان بہٕ چھُس کمزور، تتہِ چھِ آسان یِم بُزرگ سفید ریشن۔ یِم چھِ آمیٖن کران۔ ہے، ژےٚ تہِ کری، مےٚ تہِ کری پریشٲنی تلہٕ آزاد ذاتِ ذوالجلال حضرت اللہ۔ تتہِ چھِ ونان، دوٚپُن، حظ ضروٗر حظ کٔرۍزِ دُعا۔ مےٚ دوٚپُس، کیٛازِ یوٗت کیٛازِ چھُکھ زور کران؟ دوٚپُن، 87 لچھ رۄپیہِ گٔے مٲلۍ سٕنٛدِس علاجس پٮ۪ٹھ خرٕچ۔ 87 لچھ رۄپیہِ۔ اللہ اکبر۔ عمران بن حسینس تہِ چھُ تکلیف زیادَے پہم۔ دوٚپمَکھ، تَلہ مےٚ کٔرِو وۄنۍ کھڑا۔ کوٚرُکھ کھڑا۔ فرمونس، وَل سا گوٚبُر، ژٕے اوسکھٕ منٛگان سوالس جواب قرآنِ پاک منٛزٕے یوت۔ حدیث چھُکھ نا مانان؟ دوٚپنس، وَل سا۔ دوٚپنس، تَلہ سا مےٚ ہاو قرآنِ مجیدس منٛز حج۔ یہِ چھُ 8 ذی الحجہ پٮ۪ٹھ 13 ذی الحجہس تام۔ حجس درٛاے چیٖرِ تہِ، ناو تہِ، واتنٲیِن یتھ سٲرسٕے جماعتس پروردگار۔ واریاہن چھِ کرٛیٚہنہٕ منٛز پھٕتہٕ پھٕتہٕ کران، بہٕ وٕچھِ ہا سۄ جاے، مگر غُربت آسنہٕ کِنۍ چھُکھ نہٕ طاقت۔ اے غُربت ژٔلراون والہِ پروردگارا، واتناوُن یہِ سٲرٕے جماعت مکۃ المکرمہ، مدینہ منورہ، کرناوُکھ زیارت بیت اللہ، شہجار دِکھ اندروٗنس تہِ تہٕ بیروٗنس تہِ۔ ییٚلہِ یِم نظر ترٛاوَن کعبۃ اللہس کُن، چشمو وسکھ اوٚش، یِم کرن چانہِ بارگاہہِ منٛز دعا، یتھ مظلوم امتس تہِ، اسہِ تہِ دِکھ تار انشاءاللہ۔ حٲج صٲبو، یِمن یُہُس چھُ گژھُن، یہِ مظلوم کٔشیٖر تہِ تھٲیزِہُن یاد، یہِ سٲرٕے ملت تھٲیزِہُن یاد۔ ییٚلہِ کعبۃ اللہس کُن نظر ترٲیِو، ییٚلہِ لبیک اللہم لبیک بند کٔرِو، ییٚلہِ باب السلام کِنۍ دٲخل گٔژھِو، ییٚتہِ پننہِ خٲطرٕ منٛگہِ ہٮ۪س، تتہِ منٛگزٮ۪س، دٔپزٮ۪س، اسہِ ووت واریاہ وق سفرس منٛزٕے یوت، ژٕے چھُکھ سفرٕ منٛز آزاد کرن وول، یہِ سٲرٕے جماعت کٔرزٮ۪ن امہِ سفرٕ تل۔ تیٚلہِ سا کر مےٚ کھڑا، ہاو مےٚ حج کتہِ چھی؟ 8 ذی الحجہ پٮ۪ٹھ 13 ذی الحجہ۔ ہاو سا گوٚبُر میون، پانٛژھ وقت چھے نماز۔ وَن سا فجر چھی ژور، ظہر چھے 10، ٲٹھ۔ وَن سا عصر چھی ژور، مغرب چھے پانٛژھ، خۄفتن چھی ستھ، نو، 11، 13، 15۔ آو سا گوٚبُر میون؟ آو سا زکوٰۃ چھُے دیُن ییٚلہِ 7.5 تولہٕ سۄن آسہِ، 52.5 تولہٕ چٲنٛدۍ آسہِ، ییٚلہِ 30,000 پٮ۪ٹھ 40,000 ؤریَس جمع آسہِ گرٕ، اَتہِ چھِ دِنۍ 2.5%۔ تِم ٲسۍ مانن وٲلۍ۔ کٔشیٖرِ منٛز کیٛاہ وَنان؟ أمِس زَن وَنو دۄہَس راتَس، ہتا أسۍ تہِ حظ چھِ گُستاخ، ہتا أسۍ حظ چھِ کرٛہنہِ نمازَس منٛز بٔسِتھ محمد رسول اللہ۔ مگر مےٚ ووٚن مولوی صٲبَن، دوٚپُن، یِم چھِنہٕ ماننٕے۔ پانہٕ وٕچھتَے، أسۍ چھا مانان؟ أسۍ چھا درود پران؟ مولوی صٲبا، ہتہِ لٹہِ ہاوان ناو، زانٛہہ تہِ نہ چھُس توفیق صلی اللہ علیہ۔ اہل حدیث مولوی ہا کھوژان، دپان، ییٚلہِ مےٚ نامِ مبارک یی زیٚوِ پٮ۪ٹھ، ضروٗر گژھِ آسُن صلی اللہ علیہ وسلم۔ أسۍ ہا پنٕنۍ زٮ۪و تھاوان تر درود سۭتۍ، ذکرِ سۭتۍ۔ مگر مےٚ چھُ مولوین ووٚنمُت، مگر بڑی سعادت تھی اس زمانے میں یہ، بڑی سعادت تھی اس زمانے میں یہ کہ جھک جاتی تھی گردن نصیحت کے آگے، کہ جھک جاتی تھی گردن نصیحت کے۔ سعادت۔ ییٚلہِ أمِس سٲیلس ووٚنُن، دوٚپنس، چھُیا کُنہِ جایہِ قرآنِ پاکس منٛز یِمن مسلن جواب؟ دوٚپنس، نہ۔ دوٚپنس، تیٚلہِ کیٛازِ چھُکھ ونان بہٕ مانہٕ قرآنٕے یوت، حدیث مانہٕ نہٕ کینٛہہ؟ دوٚپنس، ہے، بہٕ اوسُس اوٚن۔ دوٚپنس، احییتنی احیاک اللہ۔ دوٚپنس، عمران زِندٕ کوٚرتھس، گژھ زندگی دِنۍ پروردگار۔ أتھۍ سۭتۍ کرو اختتام۔ فارسی شاعرن ووٚنُس، جزاک اللہ کہ چشمم باز کردی مرا با ہمدمم دمساز کردی۔ دوٚپنس، رۄب دِنَے جزایہِ خیر۔ بہٕ اوسُس وُنیُک تام انرس اندر، مگر بہٕ رلوتھس پننِس محبوب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ آیم کتھ سمجھ، قرآنس پٮ۪ٹھ ہٮ۪کہٕ نہٕ عمل کٔرِتھ یوٚتام نہٕ سۭتۍ سۭتۍ کرٮ۪م رہبری پیش محمد رسول اللہ صلی اللہ علیہ وسلم۔ جمعہ دۄہ ہٮ۪کہٕ تیٚلہِ اجر و ثوابس حٲصِل گٔژھِتھ، ییٚلہِ تِمے آداب، تِمے اصوٗل، تِمے قواعد تہٕ ضوابط اپناو، سُے طریٖقہٕ اپناو یُس بووُم تہٕ ہووُم جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُلہِ ییٖزِ امامس قریب بِہزِ، فضوٗل خرچی، فضوٗل کتھٕ کٔرزِ نہٕ، بیہودٕ کلام کٔرزِ نہٕ، لغو کتھ کٔرزِ نہٕ، خاموشی سان بوٗززِ۔ ییٖتیٛاہ قدم تُلکھ گرِ پٮ۪ٹھ مسجد شریفس تام، أکِس أکِس قدمس بدل دی اکہِ ؤری کہِ صیامُک تہٕ قیامُک ثواب پروردگار۔ آمین یا رب العالمین۔ یتھ جماعتس کر یہِ سورُے اجر عطا، سانٮ۪ن والدینن کر یہِ اجر عطا، سانٮ۪ن اولادن کر یہِ اجر عطا۔ آمین یا رب العالمین۔